السلام علیکم ورحمۃ اللہ وبرکاتہ۔ صفحہ نمبر 34۔ یَتھ پٮ۪ٹھ چھِ اَسہِ بیٛاکھ اَکھ موٗل اَچھر شیٖن۔ شیٖن سۭتۍ شال، شیٖن سۭتۍ شُپ، شیٖن سۭتۍ شُر، شیٖن سۭتۍ شیٖن۔ شال وُچھ، شُپ آن، شُر آو، شیٖن پیوٚو۔ شیٖن سۭتۍ شال، شیٖن سۭتۍ شُپ، شیٖن سۭتۍ شُر، شیٖن سۭتۍ شیٖن۔ شال وُچھ، شُپ آن، شُر آو، شیٖن پیوٚو۔ شال، یہِ چھُ اَکہِ قٕسمُک جانوَر۔ شُپ، یَتھ منٛز أسۍ توٚمُل چھِ صاف کَران، یا بیٚیہِ چھِ أسۍ شُپ وَنان تَتھ، یَتھ منٛز ہسا أسۍ گَرَن منٛز ژھۄٹھ وغیرہ تہِ چھِ تُلان۔ شُر چھُ بَچَس وَنان، شیٖن، یہِ چھُ وَنان شیٖنَس، یعنی کہ برف کو کہتے ہیں۔ شال وُچھ، شال وُچھون سا، گیدڑ دیکھو، شُپ آن، چاول صاف کرنے والا برتن لاؤ، شُر آو، بچہ آ گیا، شیٖن پیوٚو، برف پڑ گئی۔ شال، شُپ، شُر، شیٖن۔ شال وُچھ، شُپ آن، شُر آو، شیٖن پیوٚو۔ وۄنۍ وٕچھو أسۍ یَتھ منٛز کُس کُس موٗل اَچھر چھُ استعمال گوٚمُت۔ یَتھ منٛز چھُ گوٚمُت شیٖن، الف تہٕ لام گوٚو شال، شیٖن پے شُپ، شیٖن رے شُر، شیٖن یے نوٗن، شیٖن۔ تُہۍ ژٲرۍزیو یِمَن ہٕنٛدۍ موٗل اَچھر۔ یہِ چھُو تۄہہِ ایساینمٮ۪نٛٹ تہٕ أمۍ سوٗزیو میٛٲنِس نمبرَس۔